ییٚلہِ فقیٖر تہٕ عٲرِف أمِس جانورس چھِ وٕچھان راتس دۄہس۔ توے ووٚنُکھ عٲرِف، عٲرِف گوٚو یُس زانن وول آسہِ، پہچانن وول۔ نشر معنی گوٚو اتٮ۪تھ، یہِ گژھِ منشوٗر، یہِ پیٚیہِ پتھر، یہِ پیٚیہِ پتھر۔ کِتابس چھِ پتھر کیٛاہ پیٚیہِ؟ تَلہٕ سا یہِ کِتھ پٲٹھۍ تارو یہِ کِتاب فِکرِ وۄنۍ؟ یہِ چھِ قرآنٕچ آیت، أکِس عٲلمِ دیٖنس آسہِ یِہوٚے موضوع، دَپوس اَسہِ تار حظ فِکرِ کِتاب کِتھ پٲٹھۍ پیٚیہِ پتھر۔ مگر ییٚتہِ چھُ اللہ تعالیٰ وَنان، یُس کِتاب بہٕ پگاہ یَلہٕ ترٛاوٕ أمِس جانور سٕنٛدِس رنٛگس منٛز، یُس جانور گٔنٛڈِتھ چھُ فی کٲنٛسہِ اِنسانس پننہِ گردنہِ منٛز، یہِ ہسا گژھِ منتشر، یہِ ہسا گژھِ۔ تتھ کیٛاہ وَنو تیٚلہِ تتھ کِتابہِ؟ ژٕ چھُکھا سفیدس تہٕ کرٛہنِس کھۄژان؟ ژٕ چھُکھا برٲرِس تہٕ ہوٗنِس کھۄژان؟ بُنیٲدی ہا چھِ چون قٕسمت، چون ازل لون چانہِ گردنہِ وٲتِتھ، یُس ژےٚ نِش جُدا گژھِ نہٕ زانٛہہ۔ وۄنۍ ییٚلہِ سُہ پتہٕ ژےٚ ازل لون چون نٮ۪بر کڑن قیامت دۄہ، اتھ آسہِ شکل اکہِ کِتابہِ ہٕنٛز، یُس ژےٚ برونٛہہ کنہِ یی ترٛاونہٕ، مگر چھٔکراونہٕ یِنہٕ ورق۔ أتی وٕچھکھ ژٕ پنٕنۍ کاغذ۔ یہِ چھِ آیتٕچ تشریح گژھان، تشریح گژھان، سپیشل تشریح، ورلڈس منٛز نہ آسہِ گٔمٕژ، انشاءاللہ نہ گژھِ۔ السلام علیکم۔ اَسہِ کٔر اوترٕ کتھ، ییٚمہِ سانہِ وجوٗد کہِ ہیٚرمہِ حصٕچ، یعنی گردن ہیوٚر، گردن ہٮ۪تھ، تہٕ تتھ منٛز یُس وضاحت آیہِ، سۄ آیہِ ذیلی طور، یعنی یُس اصلی موضوع اوس، توٚتتھ وٲتۍ نہٕ أسۍ تَمہِ دۄہ۔ انشاءاللہ آز، یِتھ پٲٹھۍ تۄہہِ اوترٕ تہِ مےٚ گُزٲرِش کٔرمٕژ، آز کرو تتھ آیہِ کریٖمس پٮ۪ٹھ کتھ، یُس اَسہِ اوترٕ ہیڈ لاین اوس، مگر تَمہِ کِس ذیلس تل آیہِ سٲرٕے دٔلیٖل وننہٕ۔ تہٕ وۄنۍ کرو أسۍ کوٗشِش، یُس خاص اکھ آیہِ کریٖم چھُ أتھۍ گردنہِ مُتعلق، اتھ گردنہِ منٛز سانہِ کُس راز چھُ، یہِ ہیٚرِم پورشن یُس سانہِ وجوٗدُک چھُ تہٕ یہِ کوٗتاہ مۄلُل چھُ۔ تہٕ مےٚ باسان، بہان آسہِ اوترٕ، یِم زَن بوزان آسَن ییٚتٮ۪تھ یا دوٗرِکۍ آسَن بوزان، بوزُن گوٚو نہٕ کانٛہہ چھُ ییٚتٮ۪تھ گۄڈٕنِکِس صفَس منٛز تہٕ یہِ چھُ بوزان، بوزُن چھُ یِم زَن دوٗرِمیو ڈسٹرکو پٮ۪ٹھ چھِ فون کران، تِم چھِ بوزان۔ یہِ گوٚو ییٚتٮ۪تھ حٲضِر روزُن جسمٲنی طور تہٕ پَتہٕ آسہِ کانٛہہ بوزَن وول تہِ، مگر بوزُن گوٚو اَکھ تہٕ حٲضِر روزُن گوٚو بیٛاکھ۔ تِم چھِ سانہِ مستوٗرات تہٕ تِم چھِ سانہِ کورِ اَجہِ، نۄشہِ اَجہِ یا ماجہِ اَجہِ۔ دوٗرِو ڈسٹرکٹو پٮ۪ٹھ، تِم زانوکھٕے نہٕ تِم ڈسٹرکٹس، تِم چھِ بوزان۔ بیٛاکھ گوٚو، ییٚتٮ۪ن آسہِ گۄڈٕنِکِس صفس منٛز کینٛہہ، ییٚتہِ چھُ آمُت خۄداے سٕنٛدِ فضلہٕ سۭتۍ رٕژرَسٕے منٛز، مگر بوزُن چھُ بیٛاکھ۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق۔ کیٛازِ گۄڈٕ چھُ وَنُن تہٕ بوزُن۔ وَنُن تہِ گژھِ کُنہِ حدس تام ٹھیٖک آسُن، بوزُن تہِ گوٚژھ تَمہِ کھۄتہٕ ٹھیٖک آسُن۔ اگر وَننَس منٛز فرق گژھِ، بوزُن آسہِ ٹھیٖک، کینٛہہ چھُنہٕ پَرواے، تَمہِ سۭتۍ گژھِ نہٕ کینٛہہ۔ مگر بوزَن وول ییٚلہِ اَصٕل آسہِ، دَپہِ، اَدٕ وَننَس منٛز گٔے فرق، مگر دراصل چھےٚ کَتھ یہِ۔ اگر وۄنۍ گۄناہو سانیو بوزَن وول تہِ ٲسۍ زیادٕ تِتھی، وَنَن وول تہِ ٲسۍ پَتہٕ تِتھی، تیٚلہِ چھُ گٲنٛٹہٕ گژھان فضوٗل۔ مگر بہٕ چھُس اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر کران کہِ ییٚتٮ۪تھ یہِ غریٖب علاقٕچ مسجد چھِ، چھُس بہٕ بار بار وَنان، تَتٮ۪تھ چھِ وٕنکیٚس آسان پرٛاران کالچَس، پگاہ، بوموار۔ تِم چھِ تِتھ پٲٹھۍ آسان پرٛاران، یِتھ پٲٹھۍ اِفطارَس بٲگۍ چھِ آسان اِفطارَس پرٛاران۔ تہٕ اَتھ بارَس منٛز چھُ تۄہہِ سارنٕے مُبارک، یَتھ غریٖب علاقَس، کہِ سٲنِس یہِ آواز چھِ، یہِ چھِ وٕنکیٚس انشاءاللہ الرحمن، أسۍ وَنو، دُنہِکِس کوٗنَس کوٗنَس منٛز واتان۔ بیٚیہِ چھُ باضٲبطہٕ اعلان آسان، یِم زَن سکالرس چھِ، یِم زَن یونیورسٹی ہٕنٛدۍ، کالجٕکۍ، دارالعلومٕکۍ، جامع مسجد اِمام چھِ، تِمَن چھِ أسۍ سپیشلی گُزٲرِش کران، تِم تھٲیِن زیادٕ ظۄن، تاکہِ تِم بوزَن کہِ أسۍ کیٛاہ چھِ وَنان، کَتھ حدس تام چھُ تِمَن ویان، یہِ کَتھ حدس تام چھُ صحیح یا کَتھ حدس تام چھُنہٕ صحیح۔ گوٚو، یہِ چھِ کہوٹ کٔڑِتھ اَسہِ انشاءاللہ الرحمن آز تام تہِ، انشاءاللہ ییٚمہِ پَتہٕ۔ اَسہِ چھُ آز گردنہِ ہٕنٛز سۄ نزاکت پیش کرٕنۍ، یۄس سانہِ خٲطرٕ سٮ۪ٹھاہ مۄلُل چھےٚ، یۄس سانہِ خٲطرٕ سٮ۪ٹھاہ ژینوٕنۍ چھےٚ۔ تہٕ اگر یہِ توٚر اَسہِ فِکرِ، انشاءاللہ الرحمن، اَسہِ توٚر واریاہ فِکرِ۔ تہٕ فرموو اللہ تعالیٰ ہن، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وکل انسان الزمناہ طائرہ فی عنقہ۔ اللہ تعالیٰ ونان، پرٛٮ۪تھ کٲنٛسہِ کٲنٛسہِ اِنسانَس، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ اَتہِ چھُنہٕ مسلہٕ، بہٕ بار بار وَنان، مسلکی نیاے، مذہبی نیاے، رنٛگہٕ نسل، یہِ چھُنہٕ اَتہِ کُنہِ جایہِ چھُنہٕ قرآن مجیدَس۔ یِم بَنٲے پانَے اَسہِ، ییٚمہِ سۭتۍ اَسہِ خرٲبی گٔے۔ وکل انسان، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ وۄنۍ کُس کَڑہَن ژٕ الگ؟ کُنہِ تہِ مِلتُک اِنسان، کُنہِ تہِ خطُک اِنسان، کُنہِ تہِ رنٛگہٕ نسلُک اِنسان، کُنہِ تہِ مذہبُک اِنسان۔ وکل انسان الزمناہ، الزمناہ۔ اگر اَسہِ لفظ ترِ فِکرِ، اَسہِ توٚر واز تہِ۔ اگر نہٕ لفظ ترن فِکرِ، کم زیادٕ واز ٲسۍتن 10 گٲنٛٹن، یہِ چھُ فضوٗل۔ تہٕ خٲر، الزمناہ، اَسہِ ہسا چھُ تُہنٛدِس، اَسہِ ہسا چھُ لٲگِتھ، اَسہِ ہسا چھُ طائرہ، تُہُنٛد پرندٕ۔ طائر چھُ ونان وُڑن وٲلِس جانور۔ جانور چھِ أسۍ سارنٕے ونان، جانور گوٚو ییٚمِس زُو آسہِ، تتھ منٛز چھِ أسۍ تہِ یِوان، تتھ منٛز چاروٲے تہِ یِوان۔ مگر ییٚتٮ۪ن چھُ کتھ طائر، طائر چھُ خصوٗصی یُس وُڑان آسہِ، پرو۔ اَسہِ ہسا چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس تھوٚومُت فی عنقہ، پننہِ گردنہِ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پننہِ پننہِ گردنہِ پنُن پنُن جانور تھوٚومُت تٔمِس وٲقف، پنُن پنُن جانور۔ یہِ چھُ ترجمہٕ پتہٕ بہٕ تھوڑا۔ اوٚتُے تام پکو حالس۔ الزمناہ، الزمناہ۔ خصوٗصی طور یِم ییٚتہِ پٔرۍمٕتۍ لیکھمٕتۍ چھِ، تِم تھاوَن زیادٕ ظۄن۔ کیٛازِ نۄم بِچٲرۍ یِم أڑۍ چھِ گرٛٹہٕ وٲلۍ، أڑۍ چھِ چھان، یِم کوٗتاہ ظۄن تھاوَن بِچٲرۍ؟ یِم چھِ بوزان بِچٲرۍ تہٕ مگر یِم چھِ سانہِ کھۄتہٕ اَصٕل۔ پٔرۍمٕتٮ۪ن لیکھمٕتٮ۪ن چھُ وٕچھُن، یہِ چھا غلط، یہِ چھا صحیح۔ کَتھ حدس تام چھُ وَیان۔ وٕنکیٚس چھُ میجر پورشن چھُ زیادٕ پٔرۍمٕتۍ لیکھمٕتۍ۔ الزمناہ۔ گۄڈٕنیتھ وٕچھو اَمہِ لفظُک مادٕ۔ یہِ لفظ کَمہِ منٛز چھُ درٛامُت؟ اَتھ گژھِ کلیئر یہِ لفظ۔ چھا؟ یہِ چھُ درٛامُت لزم منٛز۔ لزم۔ لزم گوٚو یِتھ پٲٹھۍ گٔنٛڈِتھ تھاوُن۔ اَمے منٛز درٛاو پَتہٕ اِلزام۔ ییٚلہِ أسۍ کٲنٛسہِ وَنان، تٔمِس ہسا دیُتُکھ اِلزام، چھا وَنان؟ یہِ چھا کٲشِر پٲٹھۍ أسۍ وَنان؟ ییٚتٮ۪ن آو سُہ۔ یہِ چھُ ییٚمے منٛز درٛامُت۔ اِلزام گوٚو کانٛہہ کَتھ کٲنٛسہِ سۭتۍ منسوٗخ۔ ژےٚ ہسا چھُے کوٚرمُت یِتھ پٲٹھۍ، پَتہٕ سُہ پوٚز آسہِ یا اَپُز، گوٚو کانٛہہ کَتھ کٲنٛسہِ سۭتۍ واٹنٕے۔ لٲزِم زانٕنۍ، أمۍ ہسا چھےٚ یہِ غلطی کٔرمٕژ، اِلزام۔ پتہٕ چھُ پتہ بُتھِ کتھ حدس تام آسہِ صحیح اِلزام۔ اِلزام گوٚو کانٛہہ تہمت، کانٛہہ کتھ کٲنٛسہِ اِنسانس سۭتۍ لٲگِتھ تھاوُن، لٲگِتھ تھاوُن۔ یہِ گوٚو اِلزام۔ ملزوٗم۔ ملزوٗم گوٚو ییٚمِس سۭتۍ، ییٚمِس لٲگِتھ آسہِ۔ اِلزام گوٚو تہمت، کۄس تہمت آسہِ؟ ژوٗر ہٕنٛز آسہِ، اَتہِ مُنافِق یا رِشتہٕ آسہِ نا ژوٚٹمُت، کیٛاہ آسہِ نا ژوٚٹمُت۔ ملزوٗم گوٚو ییٚمِس یہِ تھٲومٕژ، بر وزنِ مفعول۔ پتہٕ چھُ اَمہِ منٛز درٛامُت مُلٲزِم۔ مُلٲزِم کوٗتاہ عام لفظ چھُ؟ چھا؟ مُلٲزِم چھُ دُنیاہَس منٛز عام۔ اکھ مُلٲزِمہ ؤتھِو تھوٚد، اَمیُک معنی ؤنِو۔ خاص ییٚتہِ افسر چھُ کانٛہہ، ڈی سی چھُ کانٛہہ یا پروفیسر، ؤتھِو تھوٚد۔ یہِ چھُ اَمے منٛز درٛامُت۔ أسۍ چھِنہ مُلازمت وَنان، پَتہٕ چھِ وَنان مُلٲزِم گوٚژھ لَگُن، ہا سُہ لوٚگ مُلٲزِم۔ چھِ وَنان؟ یہِ چھُ عربی لفظ، مگر کٲشرِس منٛز چھُ تیوٗت، 2 وُہرٮ۪ن شُرٮ۪ن تہِ چھُ یہِ ژَلان یہِ۔ اگر کانٛہہ بوٚڑ افسر چھُ ییٚتٮ۪تھ، سکالر چھُ ییٚتٮ۪تھ، دارالعلومُک وۄستاد چھُ ییٚتٮ۪تھ، ییٚتٮ۪ن کیٛازِ وَنہِ نہٕ یہِ؟ کیٛاہ دٔلیٖل چھےٚ؟ اَدٕ یی ہُہ لفظ سمجھ یُس مےٚ گۄڈٕنیتھ ووٚن۔ اگر وۄنۍ یِم چیٖز وَنو نہٕ، نامُمکِن چھُ کَتھ یِنۍ سمجھ۔ یِہوٚے چھُ اَسہِ گوٚمُت، سانٮ۪ن جُمعن چھُ یی گوٚمُت، سانٮ۪ن دارالعلومن چھُ یی گوٚمُت، سانٮ۪ن کالجن تہٕ یونیورسٹین چھُ یی گوٚمُت، سانٮ۪ن سکوٗلن چھُ یی گوٚمُت۔ پشہِ پٮ۪ٹھ شیٖن ترٛاوُن، پتہٕ نہٕ آسان بُنیاد پَے۔ مےٚ تَگہِ نتہٕ وَنُن الزمناہ، مگر مےٚ گوٚو نہٕ سُہ گوٚو وٲٹِتھ تھاوٕنۍ، مگر اَمہِ سۭتۍ یی نہٕ کانٛہہ سمجھ۔ یہِ چھُ یہِ لفظ کَمہِ منٛز درٛامُت؟ لزم چھُنہ؟ الزام، ملزوٗم، لٲزِم تہِ نیرِ پتہٕ أتی۔ لٲزِم تہٕ ملزوٗم چھِ اَتھ أسۍ وَنان، چھا؟ مُلزِم، مُلٲزِم۔ مُلٲزِم چھِ وَنان نوکرَس، چھِنہ وَنان نوکرَس؟ أمِس کیٛازِ ووٚنُکھ مُلٲزِم؟ مےٚ ہسا گٔژھ نوکری بَنٕنۍ۔ مُلٲزِم چھِ وَنان أمِس اَمہِ موٗجوٗب، یہِ گژھِ 24 گٲنٛٹن منٛز آسُن أمِس مٲلِک یُس آسہِ، ییٚمِس یہِ نوکر آسہِ، یہِ گژھِ أمِس حٲضِر آسُن۔ یہِ گژھِ نہٕ روتلہِ یُن تہٕ دۄہس آسہِ، شامس یی تہٕ منٛز ژلہِ۔ مےٚ ہسا چھےٚ کٲم، أمِس زن پیٚیہِ مٲلکس اَمے ساتہٕ کانٛہہ کٲم۔ أمِس زن اوس تِژھ ایمرجنسی، تیُتھ خٲر شر۔ ہے، سُہ کوٚت چھُ گوٚمُت؟ گٲنٛٹہٕ خٲطرٕ حظ گوٚو۔ یہِ زن اوس گٲنٛٹسٕے منٛز فنا گوٚمُت۔ أمِس زن ٲس گٲنٛٹسٕے منٛز کانٛہہ ایمرجنسی، وۄنۍ حال نِمو أسۍ گٲنٛٹے۔ گوٚو، مِنٹس تہِ گژھِ نہٕ مُلٲزِم پننِس مٲلکہٕ سٕنٛزِ غٲر حٲضری منٛز روزُن۔ یہِ گژھِ أمِس کھۄرن تل آسُن، بہن پارن۔ مےٚ باسان، نِندٕر تہِ چھِ أمِس حرام کرٕنۍ۔ ہُم زن ووٚن، نِندرِ منٛز ژٕ کتہِ چھُکھ؟ یہِ گژھِ آسُن یکدم بس ییٚتہِ۔ تَوے چھِ وَنان أسۍ مُلٲزِم۔ یہِ گوٚو نوکر۔ یہِ چھُ اَمے منٛز درٛامُت۔ اگر یہِ تصوُر اَسہِ گژھِ کہِ مُلٲزِم کَتھ چھِ وَنان، نامُمکِن چھُ کٕہٕنۍ ہیٚیہِ نہٕ ناو بہٕ گوٚژھُس مُلٲزِم بَنُن۔ اَسہِ چھُ مُلٲزِم کوٚرمُت ناو، نوکری لَگہٕ، پَتہٕ گژھٕ یا نہ گژھٕ، پَتہٕ کیٛاہ کَرٕ کیٛاہ نہٕ کَرٕ، اَسہِ چھُ تٔتھۍ کوٚرمُت۔ مُلازمتٕکۍ لوٲزمات، فرٲیض، اَمِکۍ کیٛاہ چھِ ڈیوٗٹیٖز، تیٚلہِ نہ حظ کَرِ نہٕ، مےٚ باسان، سُہ دَپہِ، بہٕ کَرٕ موٚزوٗرۍ، بہٕ کَرٕ تُجارت، بہٕ کَرٕ کیٛاہ تام، ییٚتٮ۪ن بہٕ آزاد آسہٕ۔ یہِ چھُنہٕ آزاد کینٛہہ، مُلٲزِم چھُنہٕ آزاد، یہِ چھُ گٔنٛڈِتھ۔ یِتھ پٲٹھۍ رَزِ چھُ گٔنٛڈِتھ آسان کانٛہہ چاروٲے، یِتھَے پٲٹھۍ چھُ یہِ، أمِس چھُ مٲلکہٕ سٕنٛز تھپھ اَتھ رَزِ۔ یہِ گژھِ یکدم آسُن فی مِنٹہٕ حٲضِر، فی مِنٹہٕ حٲضِر۔ اگر یہِ 10 مِنٹن غٲر حٲضِر روٗد، یہِ چھُنہٕ مُلٲزِم۔ أمِس اَتھ 10 مِنٹن منٛز اوس قضا و قدر أمِس مٲلِکس۔ أمِس اوس سۄرُپھ آمُت، أمِس اوس دُشمن آمُت، أمِس گوٚو کینٛہہ، گوس جسمس، ہُہ گژھِ آسُن حٲضِر۔ اگر یہِ 10 مِنٹے بعد آو، کینٛہہ چھُنہٕ مُلٲزِم، أمۍ کٔرۍ نہٕ حق ادا کینٛہہ، یہِ چھُنہٕ مُلٲزِم۔ وننُک مطلب چھُ، یُس یہِ الزم ناو چھُ، الزم ناوُک، یہِ چھُ تِتھ پٲٹھۍ وٲٹِتھ اَسہِ سۭتۍ کہِ زانٛہہ چھُنہٕ جُدا۔ یُس یہِ ییٚمیُک اَسہِ یہِ کَتھ چھےٚ کَرٕنۍ، یہِ چیٖز چھُ اَسہِ سۭتۍ، یُس یہِ پٔرِنٛدٕ چھُ، پٔرِنٛدٕ چھِ أسۍ نہٕ کَتھ، وُنہِ وٲتۍ نہٕ توٚتَتھ۔ یہِ چھُ اَسہِ سۭتۍ وٲٹِتھ تِتھ پٲٹھۍ کہِ یہِ چھُ سیکنڈس سیکنڈس اَسہِ سۭتۍ۔ یہِ چھُنہٕ نٮ۪بر اَسہِ نِش کینٛہہ۔ خبر؟ تَوَے آو الزم ناو۔ گوٚو، اَتھ وَنو أسۍ، پَتہٕ واتو أسۍ بیٚیہِ یوٚتُے، پَتہٕ چھُ طائر۔ طائر۔ یہِ چھُ درٛامُت طۄیرٕ منٛز۔ طۄیر۔ طۄیر گوٚو وُڑن، وُڑُن۔ طۄیر گوٚو وُڑُن۔ طائر گوٚو وُڑن وول۔ طۄیر گوٚو یِتھ پٲٹھۍ وُپھ تُلنہِ۔ طائر گوٚو سُہ پرندٕ یُس ہوہَس منٛز آسہِ وُڑان۔ یُس ہسا یہِ ہوہَس منٛز وُڑان چھُ یہِ جانور، اَتھ وَنو وۄنۍ کٲشِر پٲٹھۍ جانور اگر وَنو، تیٚلہِ یہِ حیوان تہِ اَتھ منٛز۔ أسۍ تہِ یِمو۔ اَتھ وَنو خاص ناو کٲشِر پٲٹھۍ وُپھل جانور، یُس وُپھ تُلان۔ وُڑوُن جانور تہِ وَنو، وُپھل جانور تہِ وَنو۔ یہِ ہسا چھُ فی اِنسانَس وٲٹِتھ۔ اَتھ وَنو انگریزی پٲٹھۍ فاسٹنڈ، FASTENED۔ This bird is fastened. یہِ جانور ہسا چھُ وٲٹِتھ۔ اَتھ وَنو ٹائی، TIE، tie گوٚو گنٛڈُن۔ تَوَے چھِ وَنان ٹائی، ٹائی، یہِ چھِ ۂٹِس سۭتۍ گٔنٛڈِتھ آسان۔ مُلٲزمَن یۄس ٹائی چھِ، تِمَن چھُنہٕ پَیی یہِ کیٛاہ گوٚو۔ پَتہٕ آسان تَتھ لایق، نہ آسان تَتھ لایق۔ اَتھ چھِ وَنان ٹائی، اَمہِ موٗجوٗب ٹائی چھِ تِمَن، ٹائی چھُ پَتہٕ اَسہِ سارنٕے، شُرٮ۪ن، انگریزی شُرٮ۪ن چھُنہٕ سارنٕے۔ مگر ٹائی کیٛاہ گوٚو؟ کانٛہہ چیٖز ۂٹِس سۭتۍ گنٛڈُن۔ پَتہٕ یِتھ پٲٹھۍ یہِ وۄنۍ ٹائی ہٕنٛز خصوٗصی یی بوزنہٕ، یہِ کۄس ٹائی چھےٚ؟ ٹائی وَنو کُدٲمِس تہِ تیٚلہِ۔ اگر یہِ تہِ گنٛڈون چِڑٕ، یہِ تہِ گوٚو ٹائی۔ رَزِ تہِ وَنو، دستارٕ گنٛڈو کٲنٛسہِ ۂٹِس، یہِ تہِ گٔے ٹائی۔ مگر ییٚلہِ وۄنۍ ہۄ ٹائی آسہِ، یۄس افسرن چھےٚ، تَتھ چھُ وَنُن نیک ٹائی۔ اَدٕ یی تصورس منٛز، یہِ ہسا چھِ ہۄ ٹائی، یۄس افسرن چھِ آسان۔ Neck tie. نتہٕ وَنو ٹائی سٲرسٕے۔ اگر سرٛوٚک کَرٕ بہٕ یَتھ گُلوبنٛدَس، یہِ تہِ گٔے ٹائی۔ گوٚو میون ہوٚٹ آو گنٛڈنہٕ گُلوبنٛدَس۔ اَتھ وَنو ٹائی۔ ییٚلہِ وَنو نیک ٹائی، نیک ٹائی گٔے سۄ ٹائی یۄس زَن افسر دِوان چھِ۔ خۄدا تعالیٰ تھٲینَکھ وار، اللہ تعالیٰ دِیٖنَکھ توفیٖق سانٮ۪ن جوانَن تہِ۔ دَپان، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ہسا چھُ گٔنٛڈِتھ اکھ جانور، اکھ تُہُنٛد جانور، أمِس اِنسان سُنٛد پَنُن جانور، طائرہ، پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن۔ طائرہ، یُس یہِ ہُہ چھُ، یہِ چھُ ضمیٖر، اُلٹا پیش۔ راجا بہ انسان۔ یعنی پرٛٮ۪تھ انسانس چھُ پنُن پنُن وُپھل جانور پننِس فی عنقہ، پننہِ گردنہِ سۭتۍ ؤٹِتھ، گٔنڈِتھ۔ اتھ کیٛاہ نیرِ معنی؟ یہِ کُس وازا گوٚو؟ اگر یُتُے ونو، اسہِ کیٛاہ توٚر فِکرِ؟ کم جانور چھِ اسہِ گٔنڈِتھ؟ وُچھُے نہٕ کٲنٛسہِ وُنیُک تام۔ یہِ گژھِ نٔنی کتھا ہِش یتھ پٮ۪ٹھ رٔٹِتھ نِنۍ۔ اگر نہٕ اللہ تعالیٰ یٲری کرِ یتھ پٮ۪ٹھ پچہِ ژھیٚنہِ ہے، کم سا جانور چھِ وُنیُک تام وُچھمٕتۍ کٲنٛسہِ از تامتھ وٲٹِتھ پننہِ گردنہِ؟ پٔرِو بیٚیہِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وکل انسان الزمناه طائره في عنقه۔ عنقه، عنق گٔے گردن، نیک۔ مگر ییٚتہِ چھُ عنقہ۔ عنقہ، یہِ گوٚو أمِس اِنسانَس کُن بیٚیہِ۔ پننہِ گردنہِ۔ گوٚو، ژےٚ تہِ چھِ پننہِ گردنہِ یہِ جانور، مےٚ تہِ چھُ پننہِ گردنہِ، پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ سُہ لۄکُٹ آسہِ یا بوٚڑ آسہِ۔ یہِ چھُ ترجمہٕ، یہِ چھُنہٕ وُنہِ، وُنہِ چھَنہٕ صحیح کَتھ۔ پٔرِو بیٚیہِ، تۄہہِ گژھٮ۪و نا یاد۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وکل انسان الزمناه طائره في عنقه۔ دپان یلہٕ کر گژھِ؟ امہِ نِش کر گژھِ یلہٕ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ونخرج له یوم القیامة۔ دپان قیامت دۄہ یی یہِ جانور أمۍ سُنٛد، لہو، أہنٛدِ خٲطرٕ یلہٕ ترٛاونہٕ۔ ونخرج لہو، أمِس اِنسان سُنٛد یہِ جانور یی قیامت دۄہ أہنٛدِ خٲطرٕ یلہٕ ترٛاونہٕ۔ معنی چھُنہٕ نیران کِہیٖنۍ، کِہیٖنۍ چھُنہٕ وُنہِ۔ تُہۍ گِلوِو کَلہٕ نہ۔ ما چھُنہٕ نیران؟ چھُنہٕ، ییٚلہِ نہٕ بوٗزمُتُے اوس یہِ آسہِ جانور گژھِ یلہٕ تَتہِ، تۄہہِ کَتھ حدس تام بیٚیہِ؟ مگر یہِ چھُ قرآن۔ اَپُز آسیا کِنہٕ؟ وۄنۍ گوٚو اَپزُے آسہِ کینٛہہ نہ، اَسہِ چھُنہٕ عادت گوٚمُت، یہِ چھُ سٲرسٕے اَپزِسٕے سۭتۍ۔ پٔرِو بیٚیہِ، ونخرج لہو، لہو، لہو گوٚو أمِس اِنسان سٕنٛدِ خٲطرٕ، فار this main. نخرج لہ یوم القیامة۔ یہِ ہسا گژھِ یلہٕ، یعنی اللہ تعالیٰ ونان، أسۍ کڑون یہِ جانور، نخرج لہ، أسۍ ہسا کڑون یہِ امہِ ہٹہِ منٛز نٮ۪بر۔ مگر کر؟ پتہٕ ہسا کرو کٲم، أمِس کِژھ شکل آسہِ أمِس جانورس امہِ ساتہٕ، أمِس آسہِ نہ شکل وٕچھُن چھُ، ییٚلہِ یہِ یلہٕ گوٚو تہٕ أسۍ تہِ وٕچھون، خلق تہِ وٕچھن، اللہ تعالیٰ دپان، وٕچھِو أہنٛز شکل کِژھ آسہِ۔ چھُنہ وۄنۍ اَسہِ تمایہِ تتھ شکل کِژھ آسہِ، کوترٕ آیہِ چھا، کستوٗرۍ آیہِ چھا، کیٛاہ چھُ؟ بوٗزِو۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کتابا، یہِ آسہِ کِتابا ہِش۔ یا یہِ جانور آسہِ خاص اکھ کِتاب آسہِ۔ یلقاہ منشورا، یۄس أمِس برونٛہہ کنہِ یی ترٛاونہٕ، مگر منشورا، منشورا۔ اللهم صل وسلم على یہِ چھُ نَشرِ منٛز آمُت۔ أسۍ چھِ وَنان خبرٕ گژھن نشر، یعنی یَلہٕ گژھن خبرٕ۔ یہِ ہسا واتہِ یہِ خبر وۄنۍ سٲرسٕے پٔژھِس پٮ۪ٹھ۔ یۄس یہِ عوام، سُہ گوٚو نشر۔ ناشر، اَمے منٛز درٛاو ناشر۔ ناشر گوٚو یُس یہِ یَلہٕ ترٛاوِ، خبرٕ وَنَن وول۔ منشوٗر گوٚو یہِ ترٛووُن، ترٛایہِ۔ ناشر گوٚو یَلہٕ وَنَن وول۔ نشر گٔے خبرٕ۔ منشوٗر گوٚو یِم خبرٕ پتہٕ پتھر پٮ۪ن، پھٔہلاونہٕ یِن۔ أسۍ چھِ وَنان کُنہِ ساتہٕ، خۄدا دِیِن نجات، فلٲنۍ سُنٛد دٮ۪ماغ ہسا چھُ منتشر۔ چھا وَنان؟ تہِ کیٛاہ گوٚو منتشر؟ منتشر گوٚو اورٕ یورٕ۔ أمِس ہسا چھُ کُنہِ ڈنجے، یۄس کٲم أمِس کَرٕنۍ، أمِس ہسا چھُ دٮ۪ماغ منتشر گوٚو اورٕ یورٕ دٮ۪ماغ، کُنہِ ساتہٕ چھُ گژھان۔ منتشر گوٚو یِہوٚے انتشار۔ بیٛاکھ لفظ چھِ أسۍ وَنان، ہے خۄدا دِیِن نجات، تَتہِ ہسا گوٚو انتشار، یعنی ہُہ کران چھُ اکھ کتھ، یہِ کران چھُ بیٛاکھ کتھ، بیٛاکھ کران، یِہوٚے خۄدا دِیِن نجات خطرٕ چھُ۔ کیٛازِ یُس یہِ انتشار لفظ چھُ، یہِ چھُ وحشت کران۔ یہِ چھُ وحشت۔ خۄدایا انتشار نِش نجات۔ خۄدایا أزکہِ دۄہ کہِ پاک انتشار نِش نجات۔ یہِ چھُ اَمے منٛز درٛامُت۔ انتشار، منشوٗر، ناشر تہٕ نشر۔ دَپان یۄس ہسا یہِ کِتاب آسہِ، یۄس یہِ کِتاب آسہِ، یہِ ہسا گژھِ نشر۔ یہِ ہسا گژھِ نشر۔ نشر معنی گوٚو اَتٮ۪تھ، یہِ گژھِ منشوٗر، یہِ پیٚیہِ پتھر۔ یہِ پیٚیہِ پتھر۔ کِتابَے چھِ پتھر کیٛاہ پیٚیہِ؟ تَلہٕ سا یہِ کِتھ پٲٹھۍ تارو یہِ کِتاب فِکرِ وۄنۍ؟ یہِ چھِ قرآنٕچ آیت۔ أکِس عٲلمِ دیٖنَس آسہِ یِہوٚے موضوٗع۔ دَپوس، اَسہِ تار حظ فِکرِ کِتاب کِتھ پٲٹھۍ پیٚیہِ پتھر۔ کِتاب چھِ آسان، اگر سۄ پتھر تہِ ترٛاوو، مگر منتشر چھَنہٕ گژھان۔ کیٛازِ اَتھ چھُ جُلدٕ آسان، اَتھ چھُ پَن آسان گٔنٛڈِتھ۔ چھا؟ اگر لَموس تہِ، سُہ چھُنہٕ تَتھ یَلہٕ گژھان۔ گوٚو، کِتاب چھِ زٕ۔ اَکھ گٔے سۄ کِتاب یۄس اَسہِ عام گَرَن منٛز چھِ، پرٛٮ۪تھ جایہِ چھِ، تِم چھِ جُلدٕ گٔنٛڈِتھ۔ تَتھ چھُ ورق بنٛد۔ ییٚلہِ سیتھٕے سیتھٕے کَروس، وٕہٕرۍ دۄیہِ وٕہٕرۍ چھِ تَتھ شُرۍ کَران سیتھ، اَدٕ چھُ نیران جُلدٕ اورٕ یورٕ۔ نَتہٕ ما نیرِ؟ یہِ گٔے اَکھ کِتاب۔ بیٛاکھ گٔے، یہِ چھُ وَنان، یُتھُے سۄ پَتھر ترٛاوون، سۄ یی وَہَر۔ سۄ گژھِ منشوٗر، سۄ گژھِ نشر۔ عٲلمَس چھُنہ یہِ، یِہوٚے زَن آسہِ عٲلمَس واز، دارالعلوم کِس پَٹہٕ گنٛڈَن وٲلِس۔ تۄہہِ تٔرِن فِکرِ کِتھ پٲٹھۍ کیٛاہ، ہۄ کِتاب کیٛاہ چھےٚ تہٕ یہِ کِتاب کیٛاہ چھےٚ؟ یہِ گٔے عام بُک، سِمپٕل بُک، یۄس پرٛٮ۪تھ کٲنٛسہِ گَرَس منٛز یِژھے کھایہِ ییٚمہِ کھۄتہٕ بٔڑ، مگر گٔنٛڈِتھ کِتاب۔ یہِ ترٛاوون پَتھر۔ یہِ آیا وَہرنہٕ؟ یہِ لگاوُن بہٕ گیٚلہِ تہِ، یہِ روزِ یِژھٕے۔ بٔڑ بٔڑ یِم زَن گژھٮ۪س اورٕ یورٕ۔ یہِ ترٛاوُن بہٕ ییٚکیٛاہ یَتھ کُرسی پٮ۪ٹھ۔ یہِ چھِ کِتاب، یہِ آیہِ نہٕ وٕہراونہٕ کینٛہہ۔ اَتھ وٕچھُے نہٕ کٲنٛسہِ أنٛدرٕ کیٛاہ چھُ، کیٛازِ اَتھ چھُ جُلدٕ، یہِ چھُ بنٛد۔ عام کِتاب چھَنہ یِہوٚے۔ اَتھ کِتابہِ کیٛاہ وَنو؟ یۄس کِتاب پَتھر یی ترٛاونہٕ، یہِ روزِ بیٚیہِ تِژھٕے یُس زَن اَصلَس منٛز ٲس۔ تَلہٕ سا اَتھ کُس لفظ کَرو استعمال؟ اَتھ کَرو سالِڈ بُک۔ سالِڈ بُک گٔے سۄ ٹھوس کِتاب۔ ٹھوس گوٚو یُس نہٕ اورٕ یورٕ ڈَلہِ۔ ٹھوس چیٖز۔ سالِڈ گوٚو یُس أکسٕے جایہِ روزِ۔ It is a solid book. اَکھ ٹھوس کِتاب یۄس پَتھر ترٛٲیِتھ تہِ أتی چھےٚ روزان۔ مگر ییٚتہِ چھُ اللہ تعالیٰ وَنان، یۄس کِتاب بہٕ پگاہ یَلہٕ ترٛاوٕ أمِس جانور سٕنٛدِس رنٛگَس منٛز، یُس جانور گٔنٛڈِتھ چھُ فی کٲنٛسہِ اِنسانَس پنٛنہِ گردنہِ منٛز، یہِ ہسا گژھِ منتشر۔ یہِ ہسا گژھِ۔ تَتھ کیٛاہ وَنو تیٚلہِ تَتھ کِتابہِ؟ چھا سوالٕے سوال؟ یہِ تہِ چھےٚ کِتاب، یہ بھی کتاب ہے۔ یَتھ کِتابہِ وَنو، it is a book، مگر کۄس بُک؟ سُکرال۔ تھاو۔ SCROOL، scroll. Scroll is a book. Scroll چھِ اکھ کِتاب آسان، یۄس باینڈِنگ ورٲے چھِ، جلدٕ ورٲے آسان۔ یتھ ونو أسۍ کاغذ گیٔڑ۔ چھِنہ گیٔڑ گٔنڈِتھ، چھِنہ ندٕرۍ گیٔڑ، تِتھے پٲٹھۍ چھِ گٔنڈِتھ۔ ہاکہٕ بدٕر۔ گوٚو، یہِ چھِ کاغذ بدٕر، مگر کِتاب چھےٚ۔ چھا؟ یہِ چھَنہٕ سالِڈ کینٛہہ۔ ییٚلہِ یہِ گنٛڈ مُژراوو، یہِ روزِ نہٕ أکسٕے جایہِ کینٛہہ۔ یہِ یی وہر۔ چھِنہٕ سالِڈ کینٛہہ۔ Scroll. What is scroll? Scroll is a written book which will be spread, یۄس بہراونہٕ یی۔ When we put on the table یا on the earth، ییٚلہِ أسۍ یہِ پتھر ترٛاوو کٲنٛسہِ برونٛہہ کنہِ، یہِ ہسا یہِ چھٔکراونہٕ، یہِ نسا روزِ نہٕ ٹھوس ییٚمہِ کِتابہِ ہِنٛدۍ پٲٹھۍ کینٛہہ۔ وٕچھِو ڈِفرنس کیٛاہ چھِ۔ What is the difference between a solid book and a scroll? Scroll چھُ پانے، کِتاب تہِ چھِ اَتھ منٛز، مگر سالِڈ چھَنہٕ کینٛہہ۔ It is a book which will be spread out، یۄس اوپن گژھِ، یۄس وہراونہٕ یی، چھٔکراونہٕ یی کٲشِر۔ اللہ تعالیٰ دپان، ییٚلہِ ہسا قیامت یی، ونخرج له، أمِس اِنسان سٕنٛدِ خٲطرٕ کھولہٕ بہٕ۔ مگر کتھ شکلہِ منٛز آسہِ یہِ جانور؟ کتاباً، یہِ آسہِ کِتابا اکھ۔ یلقاه، when it will be put on the earth، یا in front of this man، ییٚلہِ یہِ أکِس اِنسانس برونٛہہ کنہِ یی ترٛاونہٕ، یہِ نہٕ سا روزِ نہٕ ٹھوس صوٗرتس منٛز کینٛہہ، یہِ نہٕ سا روزِ نہٕ سالِڈ صوٗرتس منٛز کینٛہہ، یہِ ہسا یی چھٔکراونہٕ۔ منشورا، یہِ منشورا چھُ ضروٗری معنی وَنُن، تیٚلہِ کِتھ پٲٹھۍ تَرِ فِکرِ؟ نَتہٕ وَنو أسۍ عام پٲٹھۍ، ہے، کِتاب ہسا ترٛاونہٕ تَتہِ، اَڑیو أڑۍ وَنان کھوورِس اَتھَس منٛز، أڑۍ وَنان، ٹھیٖک چھُ، سُہ چھُ مطلب چھُ پَنُن بیان۔ مگر یہ گردن کی بات ہو رہی ہے۔ دَپان، ییٚلہِ بہٕ گردنہِ منٛز یہِ جانور نٮ۪بر کَڑٕ، أمِس اِنسان سُنٛد یہِ پَنُن جانور، فی کٲنٛسہِ پَنُن جانور، اَتھ ہسا آسہِ شکل کتاباً، اَکہِ کِتابہِ ہٕنٛز۔ یلقاه، یُس القا گژھِ، یلقا، القا منٛز درٛامُت۔ القا گوٚو when it will be put۔ مےٚ ترٛٲو یہِ کِتاب on this chair، chair ترٛٲو نہٕ مےٚ کینٛہہ، مگر اَتھ گوٚو نہٕ کِہیٖنۍ۔ مگر ییٚلہِ بہٕ مُژراو، بہٕ ترٛاوَن یہِ، پَتہٕ وٕچھِو تُہۍ کیٛاہ گژھِ۔ اَتھ چھِ وَنان سپریڈ آوُٹ، پھٔہلاونہٕ یی۔ کیٛازِ پھٔہلاونہٕ چھُ یِوان سُے چیٖز یُس نہٕ ٹھوس آسہِ، یُس سالِڈ آسہِ۔ یُس سالِڈ آسہِ نہٕ، یعنی سُہ آسہِ رلٲیِتھ، مِکسچر آسہِ کانٛہہ دوا، یہِ ترٛاوو پتھر، تیٖل چھُ، آب چھُ، چھا؟ یِم چھِ چیٖز، یِم چھِ چھٔکرٕ، یِم چھِنہٕ روزان أکِس جایہِ کینٛہہ۔ اَتھ بجایہِ چھِ کٔنۍ چھِ، میٚژِ پھل چھُ، لٔکرِ ٹُکرٕ چھُ، یہِ چھُ سالِڈ۔ وۄنۍ کِتھ پٲٹھۍ کرو یہِ أسۍ پیش؟ یہِ چھُ قیامتُک منظر۔ چھا قیامتٕچ دٔلیٖل؟ ونخرج له یوم القیامة۔ قیامت دۄہ یی یہِ جانور، یہِ طائر، یہِ پرندٕ۔ پرندٕ کیٛاہ گوٚو اَتٮ۪ن؟ پرندٕ گوٚو نہٕ اَتٮ۪تھ وۄنۍ، أسۍ نِمو وۄنۍ، مثلاً، پرندے چھُ، مگر اَتھ چھُ وَنان ازل گوٚو۔ اَتھ چھُ وَنان فیٹ۔ فیٹ چھُ زٕ، FAT، FAT گوٚو موٹا، بیٛاکھ گوٚو FATE، fat گوٚو قٕسمت۔ یہِ گوٚو ازل لوم۔ یہِ ازل لوم چھُ گٔنڈِتھ فی اِنسانس پننہِ گردنہِ سۭتۍ۔ أسۍ چھِ ازل لوم ونان، برونٛٹھ ہسا آو زنگہِ، یہِ غریٖب ہسا آو زنگہِ، وۄنۍ چھُنہٕ بچن صوٗرتھا خۄداے نظر۔ یہِ ٲسۍ عربٕکۍ تہِ ونان برونٛہہ۔ تِم ٲسۍ صُبحٲے بوزان کٲنٛسہِ جانور سٕنٛز آواز، تِم ٲسۍ کٲم ترٛاوان۔ اگر اصل آواز بوزان، تیٚلہِ ٲسۍ کران۔ تہٕ تِمن اوس یقیٖن گژھان، أمۍ سٕے تام چھُ خٲر شر۔ اتھ آیہِ تردیٖد۔ اے عربٕکیو اِنسانو، اتھ منٛز چھُنہٕ خٲر تہٕ شر، یِم چھِ مُختٔلِف آوازٕ مُختٔلِف جانورن۔ کاو بوٗلۍ الگ، کوتر بوٗلۍ الگ، اِنسان بوٗلۍ الگ، مِنہِ بوٗلۍ الگ چھا؟ یِمن منٛز نہ چھُ خٲر تہٕ نہ چھُ شر۔ بُنیٲدی ہا، ژٕ چھُکھا أمِس کھۄژان؟ ژٕ چھُکھا سفیدس تہٕ کرٛہنِس کھۄژان؟ ژٕ چھُکھا برٲرِس تہٕ ہوٗنِس کھۄژان؟ بُنیٲدی ہا چھُ چون قٕسمت، چون ازل لون چانہِ گردنہِ وٲتِتھ، یُس ژےٚ نِش جُدا گژھِ نہٕ زانٛہہ۔ وۄنۍ ییٚلہِ سُہ بہٕ ژےٚ ازل لون چون نٮ۪بر کڑن قیامت دۄہ، اتھ آسہِ شکل اکہِ کِتابہِ ہٕنٛز، یُس ژےٚ برونٛہہ کنہِ یی ترٛاونہٕ، مگر چھٔکراونہٕ یِن ورق، أتی وٕچھکھ ژٕ پنٕنۍ کاغذ۔ آوا سمجھ؟ گٔیا difference between a solid book and a scroll. Scroll is a written papers which is binding like this. یُس ییٚمہِ آیہِ چھُ، اَتھ وَنان چھِ کٲشِر پٲٹھۍ نوٚتھ تہِ۔ کاغذ نوٚتھ ہسا اوس، چھا؟ یہِ چھُ پیور پرٛون کٲشُر، یہِ گژھِ گوٚبُے پَہَم۔ نہ، گیٔڑ اگر وَنو، سُہ گژھِ نہٕ تیوٗت کینٛہہ۔ کاغذ گیٔڑ، سُہ ہسا اوس پَکناوان کاغذ گیٔڑ۔ پڑھو اپنی کتاب، پڑھو، یہِ چھُ حُکمَس تحت۔ یہِ چھُنہٕ ڈرامہ ییٚتہِ، یہِ چھُ قرآنُک تفسیٖر۔ ہے، چھُکراو یہِ کِتاب، چھُکراو یہِ، لگاو ورق یِمن۔ ہے، لٲجِتھ، ہے، لٲجِتھ۔ لگے چھُکراو، یہ سنت ہے، یہ تفسیر ہے قرآن کی۔ لگاو یپٲرۍ اوٚڑ، ہُپٲرۍ اوٚڑ۔ دیکھ ورق پانہٕ، تہٕ تُلِو ورق، تُلِو، تُلِو پَنُن پَنُن ورق۔ لگاو یپٲرۍ اوٚڑ، اوٚڑ، یپٲرۍ، اَپٲرۍ مہ۔ تھٲیِو نا، یہِ تھٲیِو برٛونٛہہ کَنہِ، برٛونٛہہ کَنہِ تھٲیِو۔ یہِ تھٲیِو تُہۍ برٛونٛہہ کَنہِ۔ وۄنۍ یی حُکُم، کِتاب رٔٹ نا اَسہِ۔ پرٛٮ۪تھ کٲنٛسہِ پَنُن ورق، مےٚ تہِ دِتہٕ پَنُن ورق، بہٕ چھُسا بَلاے کینٛہہ؟ مےٚ تہِ دِتہٕ پَنُن ورق۔ بہٕ کَتہِ چھُس الگ تۄہہِ نِش؟ مےٚ تہِ روٚٹ اَکھ۔ یہِ گوٚو کِتاباً منشورا۔ یہِ جانور ہسا یی پرٛٮ۪تھ کٲنٛسہِ اِنسانَس قیامت دۄہ نٮ۪بر کڑنہٕ، مگر اَتھ ہسا آسہِ شکل کِتاباً یلقاہ منشورا۔ پتہٕ ییٚلہِ فی کٲنٛسہِ برٛونٛہہ کَنہِ یی ورُکاو، پٮ۪ٹھ یی حُکُم۔ کیٛاہ یی حُکُم؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اقرأ کتابک، پٔرِو پنٕنۍ کِتاب۔ لہذا ما چھِ وۄنۍ دوٗر کَرٕنۍ؟ سامنے رکھو۔ ہے، یہِ نہ چھُنہٕ ڈرامہ۔ یہِ نہ چھُنہٕ، یہِ ژےٚ شک چھُ، تہِ چھُنہٕ۔ مےٚ چھُ ہتھ روٗپ، اللہ چھُ روٗپمُت۔ یہِ چھِ آیتٕچ تشریح گژھان، تشریح گژھان، سپیشل تشریح۔ ورلڈس منٛز نہ آسہِ گٔمٕژ، انشاءاللہ نہ گژھِ۔ نعرہ تکبیر۔ نعرہ رسالت۔ نعرہ حیدری۔ اقرأ کتابک، یہِ چھُ أتھۍ سۭتۍ حُکُم، پٔرِو پنٕنۍ کِتاب۔ مےٚ تہِ چھِ پَرُن۔ پَرنہٕ؟ لیکھِتھ دۄنوَے۔ یہِ چھُ حُکُم وۄنۍ اللہ تعالیٰ سُنٛد۔ کِتاب رٔٹ نا؟ پٔرِو پنٕنۍ کِتاب ہُنٛد، اقرأ کتابک۔ Read your book or read your record. پَر پنُن record, which was written in a book in the name of a bird with your neck, یۄس چانہِ گردنہِ منٛز لیکھِتھ۔ اقرأ کتابک۔ پٮ۪ٹھ یہِ بیٛاکھ آواز۔ آواز یہِ بیٛاکھ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کفیٰ بنفسک الیوم حسیبا۔ کفیٰ گوٚو، آز چھُکھ ژٕ واریاہ پانے۔ کفیٰ۔ ژٕ چھُکھ فُل فلیجڈ۔ پننہِ خٲطرٕ پنُن حساب ہٮ۪نہٕ پانس۔ بیٛاکھ ہیٚیی نہٕ ژےٚ حساب، ژٕ پَر پنُن حساب پانہٕ۔ کفیٰ بنفسک، اے اِنسان، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ۔ فی نفسک، یہِ چھُ مےٚ تہِ، یہِ چھُ تۄہہِ، ییٚمِس یہِ جانور چھُ۔ کفیٰ بنفسک، آز چھُکھ ژٕ پننہِ خٲطرٕ واریاہ پانے، یعنی کٲفی چھُے ژٕ پانے پنُن حساب برٛونٛہہ کنہِ۔ کفیٰ بنفسک الیوم، آز چھُے ژےٚ پنُن یہِ کِتاب، پانے چھُکھ ژٕ پران پننیو أچھو، ژٕ چھُکھ پانے پنُن حسیب۔ حسیب گوٚو حساب ہٮ۪نہٕ وول۔ کانٛہہ یی، نہ یی ژےٚ ملک برٛونٛہہ کُن، نہ یی ژےٚ جِن برٛونٛہہ کُن، نہ یی ژےٚ کاو برٛونٛہہ کُن، نہ یی ژےٚ ہوٗن برٛونٛہہ کُن، نہ یی ژےٚ ملک برٛونٛہہ کُن، نہ یِمے بہٕ برٛونٛہہ کُن، یعنی خۄدا، نہ یی رسول صلی اللہ علیہ وسلم برٛونٛہہ کُن۔ پَر تہٕ پنٕنۍ کِتاب ہٲبتہٕ ورٲے، پَر ہٲبتہٕ ورٲے، لوٗر ہٮ۪تھ چھی نہٕ کانٛہہ۔ کفیٰ بنفسک الیوم حسیبا، آز چھُکھ ژٕ بہتریٖن حساب ہٮ۪نہٕ وول پانس۔ بیٛاکھ یی نہٕ ژےٚ مداخلت کرنس منٛز اَتھ کینٛہہ۔ پتہٕ یہِ بیٛاکھ حُکُم، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اے اِنسان، ییٚلہِ نہ یہِ کاکد ورق چھُ برٛونٛہہ کَنہِ، یہِ چھُ وٕچھان مےٚ یہِ، ہاں، یہِ چھُ کوٚرمُت۔ پھر چھُ وۄنۍ حُکُم، ہے، کیٛاہ سا چھُکھ وَنان، بوز سا، دٔلیٖل کیٛاہ چھِ؟ وَلَقَدْ فِی غَفْلَةٍ مِنْ هَذَا۔ اے پنٕنۍ کِتاب پانے پرن والہِ، ژٕ اوسُکھ نا اَمہِ برٛونٛہہ ییٚمہِ دۄہ کہِ، یعنی ییٚمہِ دۄہ کِس رنٛگس اندر بے خبر؟ ژےٚ ما اوسُے یقیٖن اکھ دۄہ واتہِ مےٚ چھُ پٔزِس اَپزِس جواب دیُن؟ ژےٚ ما اوسُے یقیٖن مےٚ چھُ حلالس تہٕ حرامس جواب دیُن؟ ژےٚ ما اوسُے یقیٖن مےٚ چھُ یہِ رِشتہٕ ژَٹنَس تہٕ واٹنَس حِساب؟ ژےٚ ما اوسُے یقیٖن مےٚ چھُ مٲلِس ماجہِ سۭتۍ ناراض گژھنَس، تِمَن لاینَس، اَتھ چھُ حِساب دیُن؟ وَلَقَدْ فِی غَفْلَةٍ مِنْ ھَذَا، مِنْ ھَذَا گوٚو یہِ ژےٚ برٛونٛہہ کَنہِ چھُے، ییٚمہِ دۄہ، اَمہِ نِش اوسُکھ ژٕ بے خبر، you are helpless. ژےٚ اوسُے نہٕ دٮ۪ماغٕے کٲم کران، ژٕ اوسُکھ بے خبر ییٚمہِ دۄہ کہِ حِساب نِش۔ وَلَقَدْ فِی غَفْلَةٍ مِنْ ھَذَا، یعنی یہِ ژےٚ، مِنْ ھَذَا گوٚو یہِ ژےٚ یہِ منظر وۄنۍ وٕچھُتھ، کِتاب برٛونٛہہ کَنہِ وۄنۍ چھُکھ پَران، مِنْ ھَذَا گوٚو یِہوٚے، اَمہِ نِش اوسُکھ ژٕ بے خبر، ژےٚ ما اوسُے ویژان کینٛہہ، ژےٚ ما اوسُے یقیٖن، ہا کُس سا ہے حِساب، یا کر سا ہٮ۪ن حِساب، ہے حال نیرٮ۪س میٛٲنۍ زَڈ، یا حال کَرو أسۍ، حال کھٮ۪مو جنٛگُل، حال کھٮ۪مو یہِ سرکٲرۍ، حال کھٮ۪مو یِم بانٛڈٕ وانٛڈٕ، شِستٕر وغٲرٕ، گاٹھ، یِم کھٮ۪مو سٲری، چندِ لیکھو 10 10 أکِس أکِس گرس منٛز، کوئی پرواہ نہیں۔ أتھۍ ووٚنُس اللہ تعالیٰ، یہِ اوسُکھ نا ژےٚ، ژےٚ ما چھُے اَتٮ۪تھ وۄنۍ کانٛہہ لوٗر ہٮ۪تھ؟ اَتھ چھُنہ وجہ، وَلَقَدْ فِی غَفْلَةٍ مِنْ ھَذَا۔ آز کیٛاہ کوٚرُے ژےٚ اَسہِ؟ وۄنۍ دَپہِ ہے کانٛہہ، بہٕ چھُس اَن پَڑھ، مےٚ وۄتھِ نہٕ۔ مےٚ کیٛاہ ووٚتھ؟ مےٚ ووٚتھا ییٚتہِ؟ اَن پَڑھ وَن پَڑھ چَلہِ نہٕ اَتہِ۔ کانٛہہ دَپہِ، مےٚ چھُنہٕ اَتھِ یِوان۔ اَڑٮ۪ن ما چھُ اَتھِ یِوان ییٚتہِ؟ اَتہِ آسان أچھ یَلہٕ۔ بوٗزِو۔ اللہ تعالیٰ وَنان، بوٗزِو کیٛاہ وَنان۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَکَشَفْنَا عَنْکَ غِطَاءَکَ۔ آز تُل اَسہِ چٲنۍ پردٕ تھوٚد۔ وَکَشَفْنَا، we removed. We removed your veil, VEIL, اَتھ چھِ وَنان پردہ۔ VEIL۔ آز ہسا ووٚتھُے ژےٚ سُہ پردٕ، چھُے أسۍ تُلان ژےٚ۔ وی، یہِ چھُ صیغہ جمع، أسۍ چھِ تُلان۔ ژےٚ چھُنہٕ پتہ بیٚیہِ کُس آسہِ سُہ، یُس یہِ پردٕ اَتہِ تھوٚد تُلان۔ یہِ چھُ صیغہ جمع وَنان۔ ہُتہِ ووٚنُن نخرج، أسۍ ہسا کھولو یہِ جانور۔ ییٚتہِ ووٚنُن فَکَشَفْنَا، أسۍ تُلوے ژےٚ یہِ پردٕ تھوٚد، بیٚیہِ تہِ آسٮ۪س کانٛہہ۔ آسٮ۪س۔ یُس یہِ لفظ لیوٚکھ مےٚ، اَمیُک معنی گوٚو، اَمہِ برٛونٛہہ ہسا اوسُکھ ژٕ وَنان، مےٚ چھَنہٕ بصارت، مےٚ چھُنہٕ اَتھِ یِوان، مےٚ چھُ شیٖشہٕ لٲگِتھ یِوان اَتھِ، مےٚ چھُنہٕ اَنہِ گَٹہِ یِوان اَتھِ۔ ٹھیٖک، سُہ گوٚو دُنیاہَس منٛز، یہِ ہے دُنیا کا مسلہٕ۔ اللہ تعالیٰ چھُس وَنان، آز چھُنہٕ ژےٚ سُہ، چھُنہٕ تکلیٖف، کُنہِ قٕسمُک تکلیٖف چھُنہٕ کینٛہہ، یُس ژےٚ اوسُے۔ We have removed it. اَسہِ کوٚر سُہ دفع، سُہ تکلیٖف تُل اَسہِ ژےٚ نِش۔ غِطَاءَکَ، چانٮ۪ن أچھَن ہُنٛد سُہ زال، پردٕ، نہ وٕچھُن، کمزوری، لینس لاگُن، چھُنہ؟ وہ آج نہیں۔ غِطَاءَکَ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا۔ فَکَشَفْنَا عَنْکَ غِطَاءَکَ۔ اے کاغذ برونٛہہ کنہِ تھاونہٕ وول انسانا، پَر۔ آز تُلٕے مےٚ تِم أچھن ہٕنٛدۍ چٲنۍ سُہ کمزوری دوٗر۔ We removed your covering on your eyes. یُس پردٕ اوس چانٮ۪ن أچھن پٮ۪ٹھ، we removed. اَسہِ تُل سُہ تھوٚد۔ اَسہِ کیٛاہ دِژٕے ژےٚ آز؟ اعوذ باللہ۔ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ فَبَصَرَهُ يَوْمَ الْحَدِيدِ۔ آز دیُتُس اَسہِ وٕچھنُک طاقت سٮ۪ٹھاہ تیز۔ حدیٖد آو وننہٕ شِستٕر، یعنی سٮ۪ٹھاہ مضبوٗط۔ آز چھُے ژےٚ وٕچھنُک طاقت سٮ۪ٹھاہ مضبوٗط۔ اَن پَڑھ وَن پَڑھ چھُ، پوٚرمُت چھُکھ یا کیٛاہ اوسُے، آج کچھ درد نہیں ہے تمہاری آنکھوں میں۔ اَسہِ دِژٕے ژےٚ بصارت آز۔ یہِ نہٕ کم بصارت، ژےٚ گژھی یُن حرفہٕ حرفہٕ اَتھِ پنٕنۍ کِتاب۔ ژٕ گژھکھ نہٕ یہِ ورُق نیُن ہُمِس تل حظ ییٚتٮ۪ن، وَن ہُہ یی نہٕ ژےٚ نِش۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ بصارت۔ فَبَصَرُکَ الْیَوْمَ، آز چھِ بصارت ژےٚ سٮ۪ٹھاہ۔ کۭژاہ؟ الحدید، زن چھُ، بہت تیز بصارت ہے آج آپ کو۔ کسی کو گاگل لگانے کی، عینک لگانے کی ضرورت نہیں، کسی کو کھڑکی سے باہر پڑھنے کی ضرورت نہیں ہے، کسی کو گیس جلانے کی ضرورت نہیں ہے۔ آج تو اتنی بصارت ہے، یی دِنہٕ۔ أتی پرِ یہِ حرفہٕ حرفہٕ پنٕنۍ کِتاب۔ پتہٕ ییٚلہِ کِتاب پرِ، سورُے وٕچھِ، أتی وَنہِ، أتی وَنہِ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا ويلتنا۔ أتی ونن یِم سٲری، مطلب، اَسہِ چھِنہ کِتاب برونٛہہ کنہِ، أسۍ کیٛازِ کھوژو یہِ وننس؟ أسۍ ونو نا، ییٚتی ونو، یہِ چھُ محشر وٕنکیٚس۔ یُس ژےٚ بوٗزمُت چھُے، یہ عیان ہے، قیامت صغریٰ کا نشانی ہے۔ پتہٕ ژٕ کیٛاہ کرکھ نیٚبرٕ؟ کر، کر کیٛاہ کرکھ؟ مےٚ چھُ ووٚنمُت 18,000 عالم ٲسِن اَکہِ اَندٕ۔ اَکہِ اَندٕ چھُ رسول چوک کُن غنی چوک، انشاءاللہ بیٚیہِ چھُ ہیٚرِ کُستام۔ اللهم صل وسلم على سيدنا ومولانا ويقولون يا ويلتنا۔ أتی ونن یِمن یہِ کِتاب برونٛہہ کنہِ چھِ۔ أسۍ کیٛازِ ونو نہٕ؟ گوٚو یہِ ونو أسۍ۔ وۄنۍ ونو ییٚتی، پاک پروردگار، اگر أسۍ ییٚتی مۄکلاوو یہِ ؤنِتھ، اَسہِ مۄکلہِ نا وٲرۍ پنٕنۍ۔ افسوس۔ یہِ ونس بہٕ، ہے، أسۍ ونو ییٚتی۔ أسۍ ونو دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ ونو، مگر پگاہ گوٚژھ نہٕ یہِ اَسہِ سانہِ۔ اَسہِ گوٚژھ بدل کانٛہہ۔ کیٛاہ ونن یِم، یِمن یہِ کِتاب ہیٚنۍ مےٚ تہِ تہٕ تۄہہِ تہِ؟ پٔرِو اعوذ باللہ۔ من الشيطان الرجيم. بسم الله الرحمن ويقولون يا ويلتنا۔ أتی ونن یِم کِتاب پرن وٲلۍ، افسوس سانہِ خٲطرٕ۔ اتہِ آو ویل وننہٕ۔ واویلا سانہِ خٲطرٕ خۄدایَن۔ واویلا سانہِ، یی لفظ چھُ یی۔ یا ویل۔ آے واویلا سانہِ۔ آے واویلا۔ آ خۄدایا موٗدۍ۔ اے خۄدایا موٗدۍ۔ ویقولون۔ وے، woe to us. WOE، وو گوٚو افسوس، واویلا۔ ییٚلہِ أسۍ ونو ییٚتی خۄدایا۔ آہ! وو ٹُو اَس، افسوس سانہِ خٲطرٕ، واویلا سانہِ خٲطرٕ۔ کیٛازِ؟ واویلا کیٛازِ؟ اعوذ باللہ من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما لهذا الكتاب۔ اما یہِ کۄس ہنا کِتاب چھِ؟ یہِ کۄس ہنا عجیٖب کِتاب چھِ؟ اے، یہِ کۄس ہنا کِتاب چھِ؟ ییٚلہِ سورُے أمۍ وُچھ دۄنوٕنی ورقن، یہِ کۄس ہنا کِتاب چھِ؟ صفت چھُنہٕ وُنہِ وَنان کینٛہہ، اَتھ کِتابہِ کیٛاہ صفت چھُ۔ ما لهذا الكتاب، یہِ کۄس ہنا کِتاب پیٚیہِ مےٚ اَتھَس منٛز؟ یہِ کۄس ہنا کِتاب چھُس بہٕ پَران؟ یہِ کۄس ہنا کِتاب چھُ یَتھ منٛز چھُ سورُے لیکھِتھ؟ ما لهذا الكتاب، what a book, what a book is this, what a book is this? یہِ کۄس سا کِتاب چھِ؟ یہِ کیٛاہ کِتابا چھِ؟ عجیٖب کِتاب۔ یہِ اگر معنی گوٚو، یہِ چھِ عجیٖب کِتاب۔ ہے، یہِ چھِ ہٲبتھ کران، یہِ چھِ عجیٖب کِتاب، ییٚمۍ کٔرۍ مےٚ رونٛگٹے کھڑا، ییٚمۍ کٔرۍ مےٚ رُم رُم کھڑا۔ کیٛازِ؟ اعوذ باللہ من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا يغادر صغيرة ولا كبيرة۔ ہے، یتھ منٛز چھُنہٕ کانٛہہ میون نیُک چیٖز تہِ یُس نہٕ لیکھنَے چھُ۔ یتھ منٛز چھَنہٕ کانٛہہ بٔڑ عمل تہِ یۄس نہٕ لیکھنَے چھِ۔ یعنی نَمَس سُمب اگر مےٚ کانٛہہ حرکت کٔرمٕژ چھِ، سٔندرِ دانَس سُمب اگر مےٚ کانٛہہ حرکت کٔرمٕژ، سۄ تہِ چھُس بہٕ وٕچھان ہُتھ سٔندرِ منٛز۔ اگر مےٚ بٔڑ کانٛہہ کٲم چھِ، سۄ تہِ چھُس بہٕ وٕچھان یَتھ سٔندرِ منٛز۔ لا یغادر، یغادر گوٚو پوٗشِتھ چھُنہٕ کٕہٕنۍ، ژھایہِ ہُل چھُنہٕ کُنے، اَنہِ گوٚٹ چھُنہٕ کُنے، مٔشِتھ چھُنہٕ گوٚمُت کِہیٖنۍ۔ یہِ کیٛاہ عجیٖب کِتابہ چھِ؟ What a book is this? یہ کون سی عجیب کتاب ہے کہ یتھ منٛز چھُ میون نِکہِ کھۄتہٕ نِچ عمل تہِ لیکھِتھ، بجہِ کھۄتہٕ بٔڑ عمل تہِ لیکھِتھ۔ لا یغادر غدار۔ غدار گوٚو یہِ ژوٗرِ چھُنہٕ کِہیٖنۍ، انہِ گٔٹِس منٛز چھُنہٕ کِہیٖنۍ، پوٗشیٖدٕ چھُنہٕ کِہیٖنۍ۔ Nothing is hidden in this book. کِہیٖنۍ چیٖز چھُنہٕ اَتہِ ژوٗرِ۔ What a book is this? یہِ کیٛاہ عجیٖب کِتاب چھِ؟ اللهم صل وسلم على سيدنا ومولانا محمد. إلا أحصاها، یُس نہٕ اَتھ منٛز درٕج چھُ۔ کانٛہہ چیٖزا چھُنہٕ سُہ یُس نہٕ اَتھ منٛز درٕج چھُ۔ چھُ پاوان یہِ یاد، ہُہ پیوٗنٛت تے چھُ مےٚ کوٚرمُت، خواہ اَصٕل یا خراب، ہے، یہِ تے چھُ لیکھِتھ۔ ہے، یَتھ سٔترِ منٛزٕے چھُ ہۄ کامہِ ہُنٛد۔ أمِس چھُنہٕ اورٕ یادٕے، آ، یہِ پیوٗنٛت، ہے، مےٚ ٲس پَتہ یہِ پیوٗنٛت آسہِ نہٕ لیوٚکھمُت، ہے، وۄنۍ کیٛاہ گٔیوس؟ ہے، وۄنۍ کیٛاہ گٔیوس؟ ووٚٹھ اَکٕے کَجے مےٚ، لیٚکہٕ زٕے کَجے۔ ہے، بیٚیہِ توجے مےٚ تٔمِس أڑجے آز۔ ہے، تٔمِس ووٚن مےٚ اَپُز، یہِ کیٛاہ یَتھ منٛز لیکھِتھ چھُ؟ ہے، سُہ أنٛدرَم کُٹُن تہِ چھُ اَتھ منٛز لیکھِتھ، مگر باو ہیوٚتمَس مَژھِ۔ اما اَتھ مِلاوٹَس منٛز چھُ سُہ سیٚکہِ دان تہِ موٗجوٗدٕے، یُس مےٚ مِلاوٹ کوٚر اَتھ لیٚدرِ۔ سُہ آبہٕ قطرٕ تہِ چھُ، یۄس یہِ موج بیٚنہِ نِوان چھےٚ گانَس منٛز آبہٕ چھَٹان، پَتہٕ وٕچھان تٔتھۍ منٛز، ہے، سُہ کیٛاہ لیکھِتھ چھُ ییٚتٮ۪تھ؟ ہے، سُہ ییٚتٮ۪تھ۔ گوٚو پیوٗنٛت پیوٗنٛت آسہِ لیکھِتھ۔ تَوَے وَنان اللہ تعالیٰ اَتٮ۪تھ، یہِ چھےٚ کِتابا۔ کۄس کِتابا؟ لا یغادر، اَتھ منٛز چھُنہٕ کِہیٖنۍ ژوٗرِ۔ صغیرة أو کبیرة، کٕہٕنۍ چیٖز۔ إلا أحصاها، یُس نہٕ اَتھ منٛز لیکھِتھ چھُ، یُس نہٕ اَتھ منٛز درٕج چھُ۔ یہِ جانور، یہِ آسہِ جانور۔ وۄنۍ کوٗتاہ چھُ اَسہِ سۭتۍ سۭتۍ پَنُن حِساب؟ أسۍ چھِ وَنان ازل لون، ازل لون چھُ اَسہِ سۭتۍ۔ ییٚلہِ یہِ نظرِ اَسہِ گژھِ، کَس ژَٹو رِشتہٕ؟ کَمَن مٲلۍ پٔترَن تُلو پانہٕ ؤنۍ جھگڑٕ؟ کَمَن گامَن دۄن کَرو پانہٕ ؤنۍ خۄدا دِنۍ نجات نیاے کَرنٕچ کوٗشِش؟ کَمَن رِشتہٕ دارَن، دۄن محلَن، دۄن رِشتہٕ دارَن، دۄن ماجہِ پٔترَن، ہَشہِ تہٕ نۄشہِ، دٕرکاکنٮ۪ن دۄن؟ وغٲر وغٲر، یہِ چھُ تۄہہِ زیادٕ پَتہ۔ کیٛازِ کَرو ییٚتہِ درٕج؟ نیُک چیٖز تہِ چھُ درٕج۔ وٕچھ، قرآن، یہِ چھُ اَتھ منٛز چھُنہٕ قرآنٕے یوت۔ تَوَے چھُنہٕ یَتھ چیلنج کُس کَرِ؟ تٔمِس چھُ شہمت خۄداے سٕنٛدِ طرفہٕ۔ کَرِ کیٛاہ چیلنج؟ یہِ چھُ کَران تیٚلہِ خۄدایَس چیلنج۔ بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ أڑجہِ کینٛہہ کِلوٗ وۄنۍ۔ بہٕ ہٮ۪کَس نہٕ کِہیٖنۍ کٔرِتھ۔ ییٚلہِ فقیٖر تہٕ عٲرِف أمِس جانوَرَس چھِ وٕچھان راتَس دۄہَس۔ تَوَے ووٚنُکھ عٲرِف۔ عٲرِف گوٚو یُس زانَن وول آسہِ، پَہچان وول۔ اَسہِ چھِ ژھانٛپھ، سۄ وۄتھِ پَگاہ قیامَس دۄہ۔ تیٖتِس کالَس چھِ یہِ أتھۍ سۭتۍ۔ مگر افسوس، تَمہِ دۄہ کیٛاہ فٲیدٕ، اگر برونٛٹھٕے وۄتھِ۔ عٲرفَن چھِ برونٛٹھٕے آسان یہِ ژھانٛپھ۔ عٲرفَن چھُ یہِ پردٕ برونٛٹھٕے، یہِ ہسا یہِ چشمَن آسان، تِمَن چھُ گاش۔ تِم چھِ أمِس جانوَرَس راتَس دۄہَس سۭتۍ آسان۔ تِم چھِ وٕچھان أمِس۔ تِم چھِ أمِس شیدا، تِم چھِ أمِس تھلہِ تھلہِ وٕچھِتھ وَنان۔ کیٛاہ؟ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد۔ دُنیاہٕکۍ جاناوار، کتھ چانہِ شکر شکر۔ جاناوار۔ دُنیاہٕکۍ جاناوار، کتھ چانہِ شکر شکر۔ ہتا کتھ چانہِ شکر شکر، کتھ چانہِ شکر شکر۔ بیٚیہِ بہتر کرتا کتھ تارو، کس ون سُنٛدر سُنٛدر۔ بیٚیہِ بہتر کرتا کتھ تارو، کس ون سُنٛدر سُنٛدر۔ عٲرف چھُ أمۍ سٕے طوطس تعریٖف کران۔ ونان چھُس، اُہُنٛد روے وٕچھِتھ۔ روے ہا چون گُلہِ آنارو، ہشیٖم چانہِ خنجر خنجر۔ رویہِ ہا چون شوٗبان کیٛاہ چھُکھ تاجدار، کس ونہٕ ہتا نبیا شوٗبان کیٛاہ چھُکھ تاجدار، کس ونہٕ دُنیا ہٕکۍ جاناوار، کتھ چانہِ شکل ہتا بیٚیہِ بیتا کرتا۔ عربٕکہِ ہا سوداگر، زبر زبر۔ عربٕکہِ سوداگر، زبر زبر۔ قد چون شوٗبان ہاکدا۔ قد چون نبیا شوٗبان قدا۔ سٲری دُنیا ہٕکۍ کتھ چانہِ شکل بیٚیہِ بیتا کرتا کرتا۔ یِم گٔے تعریٖف۔ وۄنۍ چھُ گرٛاو کران اکھ۔ یہِ عاشق چھُ گرٛاو کران پننِس معشوقس۔ کرِ نا؟ گرٛاو چھُ یِوان کرنہٕ، مول کرِ نیٚچوِس، نیٚچوٗ کران مٲلِس، ٲشناوس۔ گوٚو ییٚمِس سۭتۍ زیادٕ توقعات چھِ آسان، یہِ چھُ گرٛاو تہِ کران کُنہِ ساتہٕ۔ ہُم کٔرنَس تعریٖف۔ دوٚپنَس، بے آرا تبردار، تبر چان زبر زبر۔ بے آرا تبردار، لٲے تھم تبر زبر۔ اَمہِ تبرِ چانہِ کوٚرُم پار۔ ہا میانہِ یاوَن کہِ ژوٗرو پام چانہِ برسر برسر۔ ییٚلہِ عاشقس پامہٕ چھےٚ پٮ۪وان رَٹنہِ، ملامت چھےٚ پٮ۪وان رَٹنہِ أمِس معشوق سٕنٛدِ برعکس، لوٗکھ چھِس کنہِ پل چھاوان، یِتھ پٲٹھۍ مجنوٗنس چھٲوۍ، یِتھ پٲٹھۍ دیوانس چھاوان، یِتھ پٲٹھۍ للہٕ ماجہِ چھٲوۍ، یِتھ پٲٹھۍ علمدارس اوس نہٕ مسجد منٛز تہِ دِوان اژنہٕ۔ دَپان چھُس، میانہِ معشوقا، چانہِ پامہٕ چھےٚ برسر تہٕ برسر، بہٕ چھُس برداشت کران۔ پام چانہِ برسر برسر، پام چانہِ برسر برسر۔ نامن ہو کرے شمار، کس نام گٔے خط، مےٚ کۭتیٛاہ خط لیکھٕے، مےٚ کوٗتاہ وَدُن ہیوٚت، مےٚ کوٗتاہ گِریہِ زٲری کٔر وٕنیُک تام۔ اگر ہے بہٕ تِمن شُمار کرٕ، سُہ نہ یی نہٕ۔ ہاے میانہِ، یہِ گٔے گرٛاو۔ اَتٮ۪ن وَنان اَتھ گرٛاو۔ نامن کرے اتھ وَنان عرضی، یُس یہِ پٔتِم مِصرٕ مےٚ پوٚر، اتھ وَنان عرضی۔ ہۄ گٔے گرٛاو۔ گرٛاو گٔے، یہِ گٔے عرضی۔ از یہِ تا کرتا سون۔ قصابن سۄندر۔ شُنیاہٕکۍ جاناوار۔ بیٚیہِ بیتا کرتا۔ امبے گوٚو نیر دۄد ژٕ نٮ۪بر۔ امبے گوٚو نیر دۄد ژٕ نٮ۪بر۔ مگر نیرنس چھی نہٕ ژےٚ وارو۔ نیرنس چھی نہٕ ژےٚ وارو۔ کس حالانکہ بابا نیر تو از نٮ۪بر، مگر نیرنس چھی نہٕ ژےٚ وارو، نیرنس چھی نہٕ ژےٚ وارو، کس وَنہٕ سۄندر شُنیاہٕکۍ جاناوارو، کتھا چانہِ شکر شکر بیٚیہِ بیتا کرتا کتھ تارو، کس وَنہٕ سۄندر سۄندر۔ تہٕ بہرحال، کتھ چھِ جانور سٕنٛز، کتھ چھِ طوطہٕ سٕنٛز، کتھ چھِ أمۍ سٕے طٲیِر سٕنٛز، یُس پگاہ یَلہٕ گژھِ۔ اللہ تعالیٰ دَپان، ییٚلہِ بہٕ یہِ کھولَن، یہِ کَرِ کَتھ، اَتھ بَنہِ کِتاب۔ تہٕ بہرحال، اَسہِ، تۄہہِ چھُو سورُے پَتہ، نٮ۪مازِ جنازٕ چھُ اَسہِ 4 بَجہِ تھوٚومُت، ییٚتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ، یُتُے یوت کہِ یَتھ علاقَس موٗد آز بَب، خاص کر خصوٗصی میون، مےٚ چھَنہٕ پنٛنِس مٲلِس پَتہ مرنہٕ پَتہٕ تٔمِس کیٛاہ گوٚو۔ کیٛازِ تَمہِ دۄہ اوسُس بہٕ وُنہِ یَتھ مسجدِ منٛز یِنَے، ییٚلہِ مےٚ مول ؤری کھنٛڈ 6 رٮ۪تھ بَڑیو۔ تٔمِس چھَنہٕ پَتہ، تٔمِس چھَنہٕ پَتہ میٛٲنِس تٔمِس غریٖب نیٚچوِس کیٛاہ گوٚو، یُس تٔمۍ روٚچھمُت چھُ۔ بعضے بیٚچھُن، بعضے چندن منٛز بتہٕ پھٔلۍ، بعضے کُلیو پٮ۪ٹھ پٮ۪وان میانہِ دادِ ؤسۍ، تٔمِس چھَنہٕ یہِ پتہ۔ یہِ چھِ پتہ میانٮ۪ن تِمن ہمدرد ببن، یِم واریاہ درٛاے، واریاہ چھِ موٗدمٕتۍ۔ زٕ بب ییٚتھۍ ؤریَس منٛز درٛاے۔ تہٕ آز اگر پَرٕ اوس کینٛہہ، سُہ درٛاو ییٚمہِ قومُک اکھ بب۔ موج تہِ ٲس تہٕ بب تہِ اوس، مگر یَتھ سیٚنٛدِ منٛز وٕنکیٚس چھُ سُہ نٮ۪بر نیرنَس چھُس نہٕ وارٕ۔ یہِ چھُ وہاب صٲبُن کلام۔ مےٚ ووٚن تُہنٛدِ بدلہٕ ییٚتہِ بیگ صٲبُن ناو۔ اگر اتھ گُستٲخی آسہِ، سُہ کرو وہاب صٲب تہٕ بہٕ پانے، مگر مےٚ دیُت اِشارٕ ہیوٗ۔ وہاب صٲبا نیرتو نٮ۪بر، نٮ۪بر۔ ییٚتٮ۪ن ووٚن مےٚ بیگ صٲبا نیرتو نٮ۪بر، ہو تہِ چھُ سیٚنٛدِ منٛز۔ نیٚبرٕ کنہِ چھُ بوزان واز۔ اوترٕ کہِ جمعہ تہِ اوس ییٚتہِ، ہُہ تہِ اوس آسان۔ کتٮ۪تھ تام کوٚرُن تقریٖر۔ تہٕ خٲر، مےٚ چھُنہٕ وَنُن وۄنۍ کِہیٖنۍ تہٕ پَر سا پَنُن۔ ربنا تقبل منا۔